सबसे पहले मैं तमाम लोगों के शुक्रगुजार हूँ نوجوان جیل مند بند پندہ اگست شتوہ جنوری یا کان دن یا کرکٹ میچ تم دہ تھی سان کر جیل من سن نوجوان بند کر یہ کس سیاست یہ کس آزادی یہ کس جمہوریت سانہ قیادت فیصلہ کورمت کہ انشاء اللہ بنو اخ ٹیم اس یقین جیل من گھستان من جیل من گن نوجوان ہند کیسن ہند ڈیٹیل کر کلیکٹ یہ مالس ماجہ ستن تہن ڈیٹیل کر کلیکٹ گھو ہندوستان کس وزیر اعظم گھو ہندوستان کس ہوم منسٹر اچھا کھانا شرم اچھن ام کتن کس قیادتس ہندوستان کس وزیر اعظم ہندوستان کس ہوم منسٹرس ہندوستان کس سرکارس یہ جموں کشمیر لک یچان کہ تم گھ پن سرکار آس تم گن پہچان آس ریاست زہت وری پران اس بجم سے قلم تہ پانچویں اگست زاس کنوہ دون حصن من گڈ کرو حصہ پہ بنون یوٹی اس کرو سہ واپس آج سہ ساری لک یس ام موجود آمت تاکہ الطاف بخاری واتن تہذ یہ آواز وزیر اعظم ہندوستان کہ کر حض پن سٹیٹ بحال یہ وعدہ تہد پرائم منسٹر صاحب دس از یور پرامس دس از دا پرامس آف دا ہوم منسٹر آف انڈیا kindly restore the state of Jammu and Kashmir as it existed on the date of 5th August 2019. میچ معلوم کہ یہ 5 اگست گو لوکن من کیا پریشانی اس بہس واحان لیڈرن ہند پہ بند پنس گرس من مگر یہ رت پچ لک ان شروع گئے سارے اس فکر کہ الطاف صبا سان نوکرین ہند کیا بن سان بچن کیا بن سان زمین ہند کیا بن جیل خان برم سن نوجوان اڑ ہندوستان کن مختلف جیلن من نمت سن سیاسی قائدین تک بند کرم اللہ تعالیٰ سند فضل سر کی ساتھی رلے اس دور سوچ بچار اس دب نہ کی نت پہ کر پیاران تر سیاسی قیادت یم دوستن ورین یت ریاست پہ حکومت اس کرم کہ شاید ما نیرن تم نبر تا
تم ما کرن ایم وقت لوکن ہز بے بشی ہو لوکن ما جیس مایوسی ہز لوکن ما جیس پریشنی ہز تیمو کانت کان چار جو ایم ما کرن مگر افسوس تم روز پنن شیشو محلن مز تم روز پیارا کہ ایم لوک کیا جبود نا یت کنن تمن ہز پتن سات جی ویدی گمی تمن مارا اللہ تعالیٰ سن شکر تو بیت پہنی لوکن ہون کہ اس کو تفریب چی سیاست خر آباد ٲٹھمہِ مارچ زٕ ساس وُہ درٛایہِ اکھ سُہ سیٲسی قیادت ییٚمۍ عہد کوٚر کہِ نہ أسۍ وَنو لُکن پنٕنٮ۪ن پوٚز أسۍ وَنو نہٕ کانٛہہ سُہ نعرٕ ییٚمہِ سۭتۍ جذبات بی بڑن ییٚمہِ سۭتۍ سٲنۍ قبرستانٕے قبرستان بی بھرنے زٕ لچھ نوجوان کٔرۍ قبرن ہٕنٛدۍ بُز کیٛاہ گوٚو حٲصِل سۭتۍ اپنی پارٹی سۭتۍ بہٕ چھُس تۄہہِ ساروی مبارکباد کران ٲٹھ مارچ زٕ ساس وُہ یُس فٲصلہٕ ییٚمۍ قیادتن نیوٗ کہِ لُکھ چھِ تمہِ بے بسی ہِنٛدِ عالمہٕ نِش تمہِ پریشٲنی نِش یُس اسہِ پٮ۪ٹھ پانٛژھ اگست زٕ ساس کُنوُہ جٲگرانہ طور ہندوستانٕکۍ سرکارن تمہِ ساتن ژون سپیشل سٹیٹس سُہ پانٛژھ تٕرٛہ اے ہٹٲیِتھ لُکن ہٕنٛدِ دِلن تہٕ دٮ۪ماغن پٮ۪ٹھ اکھ تیُتھ گاو لگوو یتھ مےٚ پتہ چھِ بہٕ ہیٚکہٕ نہٕ پوٗرٕ کٔرِتھ کینٛہہ مگر بہٕ چھُس درٛامُت کہِ اللہ تعالیٰ سٕنٛدۍ فضلہٕ سۭتۍ کینٛہہ نتہٕ کینٛہہ مداوا کرو مےٚ چھِ پتہ گاو چھُ سٮ۪ٹھاہ سوٚن مگر مداوا کرو ضروٗر أسۍ چھِ درٛامٕتۍ سُہ مداوا کرنہٕ خٲطرٕ ییٚلہِ لُکن مُصیٖبت آسہِ تمہِ ساتہٕ ییٚلہِ قیادت تماق چھِ وٕچھنہِ گرن منٛز بیٚہہِ یِم بہانہٕ ہیٖلہٕ بہانہٕ کٔرِتھ کہِ ہے أسۍ چھِکھ نہ بنٛد تھٲیمٕتۍ سُہ چھُنہٕ صحیح قیادت کینٛہہ میون مانُن چھُ تہٕ سانہِ قیادت مانُن چھُ کہِ لُکن ییٚلہِ پریشٲنی آسہِ تمہِ ساتہٕ پزِ سیٲسی قیادتس برونٛٹھ کُن یُن تۄہہِ سارنٕے چھُو پتہ بہٕ چھُس نہٕ کانٛہہ سیاست دان کینٛہہ بہٕ چھُس اکھ عام انسان اکھ تۄہہِ ہیوٗ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ خۄدایَن اوس سورُے کینٛہہ دیُتمُت مگر دِلس منٛز اوس جذبہٕ کہِ لُکن ہٕنٛز خدمت کرو تمی خدمت کہِ جذبہٕ شاید اگر یِم سۭتی مےٚ تمہِ ساتہٕ ساتھ دِہان نہٕ کینٛہہ آز وٕچھان بہٕ یہِ جنہِ کٔشیٖر ییٚتنَس تہِ بہرحال بہٕ چھُس تۄہہِ سارنٕے مُبارکبٲدی دِوان کہِ یُس فٲصلہٕ آسہِ ٲٹھ مارچ زٕ ساس وُہ نیوٗ تۄہہِ کٔرِو تمِچ تٲیید آز شُکریہ تۄہہِ سارنٕے ہُنٛد شُکریہ تُہُنٛد ییٚتنَس آسُن چھُ آز واریاہن کَتھن ہُنٛد جواب گۄڈنیُک جواب چھُ ہِندوستان کِس قیادتس ہِندوستان کِس ؤزیٖر اعظمس ہِندوستان کِس ہوم مِنِسٹرس ہِندوستان کِس سرکارس کہِ جموں کشمیٖرٕکۍ لُکھ چھِ وۄنۍ یژھان کہِ تِمن گژھِ اکھ پنٕنۍ سرکار آسٕنۍ تِمن گژھِ اکھ پنٕنۍ پہچان آسٕنۍ یُس رِیاست زٕ ہَتھ ؤری پرٲنۍ ٲس یُس بٔجِم چھُ قلم تۄہہِ پٲنٛژمہِ اگست زٕ ساس کُنوُہ دۄن حِصن منٛز گۄڈٕ کٔرِو حِصہٕ